الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد ان لا اله الا الله وحده لا شريك له ونشهد ان سيدنا وسندنا وحادينا ومرشدنا ومولانا محمدا عبده ورسوله. قال الله تعالى في القران المجيد والفرقان الحميد سري فرع اعوذ بالله من الشيطان الرجيم سري فرع بسم الله مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة مئة حبة والله يضاعف لمن يشاء والله واسع عليم. وقال تبارك وتعالى في شأن أبيه الكريم إن لما ملائكة يصلون للنبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مشقتي أمة إحسان جوني سلجين مقدس آیت کریمہ کرنے تلاوت کمچ آیت کریمہ قرآنی پاکچ اللہ تبارک و تعالی فرمان مثالات چت منلوک نیز یا رسول اللہ باواز بولن اتنا مرکلت یا رسول اللہ صلی اللہ علیہ وسلم کی منلوک نیز مثال یمو لوكو ينفقون أموالهم في سبيل الله يمو لوكو الله تعالى سن رضا قدر پن مال دت صدق فطر دت زكاة دت محض رضا حضرتي تمش مثال جكمت لحبا أنبتت سبق سنابل يم شخصن صدق فطر دت يم شخصن زكاة دت يم شخصن مالي تعاون تمامت کر كنسي غريب اسرزا حضرت الله جل شانه تمانيز مثال چه اي لوني حبيب صلى الله عليه وسلم تمانيز مثال چه تسي يتكن زميندار پن زمين اسمز مقاي فل وون چه پات يلي خسن چه هرور اكز مقاي دانس كويت احساس مدي دانش نيرن يا مثال چه تمز خاطر يعني خدا اسم رضا خطر صدق فطر مال زكاة دوت والله يضاعف لمن يشاء بشك يمت رب سي رضا خطر ديوان چه تمن چه اضافت کران اچ بدل کرن عطا حت گن ذات پاک حضرت الله جل شانه والله واسع عليم بشك چه پروردگار عالمين بوزن هو سامعین و ناظرین اگر اعلان گسی تشن یکم توجہ اگر اعلان گسی پرت کا نفر انیم اخ اخ رپی اکیس اکیس رپی تمیز دن ستن ستن حتن رپی انیم سواب یا اعلان گسی
اخ ربي دين سا امس ين اكس ربي بدل سات هات ربي پگا دين امنش روزا کا پات يمس اعلان گس اخ ربي دين ساسو جمعہ دو بٹوار دو دی تمس تمسی بٹوار دو دل سات هات ربي امنش روزا کا پات یا مثال ش اللہ پاک فرماوان قرآن پاک سندر فرماوان إن المتصدقين والمتصدقات وأقرضوا الله قرضا حسنا أمنا بندو زنانا وتمردو لديو مال خدا اسم لزا خطر أمس ربز ديو قرض اسبت حتى يو مالا يو تمس بكار يمس نولاد ينو بكار هاي يو مالا يو تمس بكار يمس نولاد رشتدار يار دوز غار ينو بكار يمس داي تنائي دس غرز مزواتي وات نائي نو يمس داي قبر كرم حوال يمس داي انت مزارس مزدرائي نو اي منو بندو تمس ديو تاي مال بكار اس لئے مال ديو زكاة ديو صدقة فطر ديو تم بوٹي الله أكبر ين صدقة پشتاون ديو ين دو صدقة فطر ديو توي فرمو رسول پاک اللہ نبی پاکس کم سندرو جیور پر لے حتا امتیو گفل چکا مسلمان گفل چکا باواز بندرو نبی پاک تلا باواز ملعت نبر کر نبی پاک صلى الله عليه وسلم جو فرمان مدينة تائنان جو فرمان فرمان حيا صدق فطر ديزو إيز نماز بوت ينا صدق فطر دون مشد كتو يمي صدق فطر واجب جو تمشد الإيز نماز برو برو تلا غريب جو الحمسائي المزمع جو غريب جو رشتدار المزمع جو غريب جو پنیس گومس مزمع جو تمیز دیوئی نماز بوٹی صدقہ فطر تاکی سکر تو دی زکاة دی صدقہ سر عید یہ نو تای مشید کسو اگر تو عید نماز پت صدقہ فطر دیو توخ تاری دارن فرمو آچون صدقہ فطر اک سواب کی سوا گزن عید گاز کن نماز پرنی یعن صدقہ فطر آسی دیو توخ دوستا صدقہ فطر دیزو بوٹی بوٹی یم صدقہ فطر دود کو دی رضا خطر حتا یدا جی رشتدار المشراول یدا جی ہمسائن مشراول یدا جی پنن مشراول توائی کرن بیان تلا دوئی وچو رشتز مز تلا دوئی وچو ہمسائن مز تلا دوئی وچو علاق از مز کوما چو دود صدقہ فطر محتاج دود زکاة محتاج لیکن صدقہ فطر خدای کرنے قبول صدقہ فطر صدقہ فطر صدقہ فطر یم انسانن دیت صدقہ فطر صدقہ فطر یم انسانن دیت یم مسلمانن دیت صدقہ فطر تم دیت رضا حضرت اللہ تم سن روز چ اللہ تعالی قبول کرن دپن یم صدقہ فطر دیت تم سن روز چ زمین و آسمان مز ایزان روزن کات مز زمین است آسمان از مز ایزان اس لئے صدقہ فطر دیو از دیو زکات یلی بچو مسلمان چون سکا ورکن یز دور اس مز یمی سو صدقہ فطر واجب چو مگر دوستو یا زکات زکات از مز تیاسم کم از کم چرچی پنسا پرسن لکتیم یہ من واجب چھ مگر چھن دیوان کے اللہ تعالیٰ کی دین از دل التوفیق غلام نبی صحیبیر صاحب صبر کرن ہو چھ ماشاءاللہ تیگی واحد کی تو ایک چھو بیمار زائز پکر کولی من مخلوق الحال بیمار یہ لزن فصل چھ آمد کرنی من کریو تابون منتظمین انترف یہ وقتن تھوڑتے یہ مسیح توفیق آسی نا یم تیم چھ آت لائق بسم اللہ دیو نیو اکلر باواز بولن سبحان اللہ بے اکلر سبحان اللہ دوستو صدقہ فطر دیو عید نماز پرن برو صدقہ فطر دیو شوالک صندر بچن سہری بھائیو شوالک صندر بچن دوستو آس صدقہ فطر اس پر ماں کر کان کیا
شاباش تود صدقي فطرك ما اس كان غريب پیارن هو تمايو صدقي فطر بروي ادا كران جناب حضرت رسول اكرم سالي ولي رسول اكرم دوستو مسلمان گسن آسن بخيل دوستو مسلمان گس آسن سخي بخيل اس قارون موسى كليم الله او سخي ولي سخي جوا يسن بدين كن بخيل دبيو سخي ولي رتن والن مز جوا رب اس ونن اس بناو كن ديوان والن مز سري ولي يوسف اتكار نبر تمز گس گتي ديوان والن مز الله تعالى بنينه ديوان والن مز ديوان والن مز ديوان والن مز دوستو اس لئے صدق فطر چھ ضروری دن مسلمان کا سخی آسن کیا گچ آسن فرمو جناب حضرت رسول اکرم فرمو صلی اللہ علیہ وسلم حضورو یم شخصاً سخاوت کر کیا یم شخصاً سخاوت چھ دہ رپی دی سخاوت چھ پنچا رپی دی سخاوت چھ ساز رپی دی یم یکر تُوزِ وَتِ مَنْشُ اللَّهُ تَعَلَىٰ تُلَمْ مُسِيبَتْ تُوْدِ کریم ساری سبحان اللہ تَمْسِزِ وَتِ مَنْشُ اللَّهُ تَعَلَىٰ پَرَيْشَوْنِ تُوْدْ تُلَمْ دَوْدِ تُلَمْ تُوْدْ تَوْجُوَا يَسَنْ تُمْنِي مَزْبَانُ سَقَاوَتْ كَرَنْ وَالِ مَزْبَنِ مَا کریم ساری انشاءاللہ دیوان والِ مَزْبَنِ مَا کریم ساری انشاءاللہ دوستو امیر المومنین حضرت سیدنا ابو بکر صدیق سری پریو رضی اللہ تعالی عنہ تیچا میں نے کہتے کن توجہ بون تیلی تیلی بلکل بڑ مزے مگر تیلی یل تیلی دانسانی بوزی ملک شام کٹوس پکن اک تاجر اک یہ اس امسوس مالس نقصان گمت کیا اس اس گمت امسوس آمد کاربری گاٹر يوت امير المؤمنين ابو بكر الصديق رضي الله تعالى عنه وسلش ارز كرمز حضرت مام قرض اسمز گاٹ حضرت مچن کرائی تی حضرت مچن گر گسنس خاطر زائد را تی اگر میں کیا مدد کریو میں بوز تجو خلیف امام المسلمین تجو خلافت اگر تم کیا مدد کریو ابا بکر صدیق رضی اللہ تعالی عنہ ان یہ بیانون پنیس بیانس پر چار پائی پر کت پر بیانون چائے کا بائی کا بچوک امیر مومنین ابو بکر صدیق ان فرموس رضی اللہ عنہ دبنس بایا مین حالتی چھ خراب مین حالتی چھ خراب میں چھ ازمالی حالت خراب باقی نیچا تیوتا مدد کرد مگر بدیمائی تا سسحیب ویچا مدد کرد بدیمائی تا سسحیب ویچا مدد فرمان امیر المومنین حضرت ابو بکر صدیق رضی اللہ تعالی عنہ فرمو ربیس نیرزت سگس حضرت عثمان غنی زنورین سری پلی رضی اللہ تعالی عثمان غنی سنگز خدمت اسمز گس یہ گو لارا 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 امسا ایج قیت نیرد تم بس ابو بکر صدیق نوز بوزمون سخا نوز بوزمون تو جس بارز مز تو جو سائل کو سخاوت کرن ویلی مگر تو سوزوز بو عثمانی غنی اسنش ابو بکر صدیق ان فرموس اے تاجر ترزدار یتا چون سوچ ختم چو گسن تتا چو عثمانی غنی ان سخاوت درواز یا لگسن سگاس تمسی کچھو بوزی لائے یہ آو فرماوان باسا ہوتا اس عثمانی غنی زمورین سیدس درواز اس پر بچس نبر کہنی اتی اس میں اندر کے چھوار گا سر میں دیت کان میں دیت میں نے پانون کان نزدی میں وچ عثمانی غنی زمورین رضی اللہ عنہ پانن بچن ونن اے بچو تای کیوں گو تایشو ماش تو دود رلومت تو چھومت تا
تۄہہِ پزِ دۄیو منٛز اکھ کھیوٚن، یا پزِ تۄہہِ ماچھی یوت کھیوٚن، یا پزِ تۄہہِ تۄہہِ چھِو زٕ چیٖز کھیٚمٕتۍ ماچھ تہِ تہٕ تۄہہِ اوس نہٕ یہِ کرُن کینٛہہ. فرماوان یُس یہِ قرض دار سٲیِل ابو بکر صدیٖقن سوٗز، یہِ چھُ أتی ونان ہتا یہِ چھُ بچن بچن ڈانٹن بچن کران بے عزتی، عثمانی غنی کتھ پٮ۪ٹھ کھٮ۪نس پٮ۪ٹھ، مےٚ کیاہ دِی، مےٚ کیاہ، یہِ چھُ فضوٗلٕے یور یُن، چلا بہٕ دُمس راوس دروازس. قرض دار اے مسلمانو، اے عزیٖن، عیٖز پٮ۪ٹھ جمع گژھن والیو، عیٖز عیٖز تیٲری کرن والیو، ذکر اذکار کرن والیو، بوٗزِو مسلمانو، یہِ قرض دار سٲیِل دروازس پٮ۪ٹھ کھڑا گژھِتھ دستک کرن کٲنِس دروازس، سٲری ؤنِو کٔمۍ سٕنٛدِس دروازس، عثمانی غنی ذوالنورین سٕنٛدِس دروازس کرن دستک. دروازس تُہۍ دستک کوٚرُن، اتہِ کوٚرُن درواز حضرت عثمانی غنی ذوالنورین رضی اللہ تعالیٰ، فرمونس ؤنِو أژِو اندر بِہِو پتھر. عثمانی غنیَن فرمو گۄڈنیتھ غلامس، دوٚپنس دۄد تہٕ ماچھ رلاو پیالس منٛز، گۄڈنیتھ کرو أسۍ میزبٲنی أمِس مہمانس. أمِس آو دۄد تہٕ ماچھ رلٲیِتھ پیالس منٛز دِنہٕ، دۄد تہٕ ماچھ آو رلاونہٕ، یہِ آو أمِس کھٮ۪نہٕ خٲطرٕ دِنہٕ. یہِ چھُ أنٛدرٕ کِنی یہِ سٲیِل ونان، ہے یہِ ٲس وٕنۍ بچن أتھۍ پٮ۪ٹھ بے عزتی کران، أمۍ أمۍ مےٚ میزبٲنی کٔر، أمۍ أمۍ مےٚ مہماندٲری کٔر. یہِ گوٚو خۄش، دوٚپنس وَن سا کِتھ کٔنۍ چھُ آمُت. دوٚپنس حضرت بہٕ اوسُس مُلکہِ شام تٲجِر، بہٕ اوسُس مُلکہِ شامس سۭتۍ کاروبار کران، اچانک گوٚو مےٚ گاٹہٕ. حضرت یہِ ووٚننس نہٕ بہٕ کتہِ پٮ۪ٹھ آس، یہِ ووٚننس نہٕ بہٕ کٔمۍ سوٗزُس، کیازِ ابو بکر صدیٖقن فرمووُس تٔتی، دوٚپنس میٲنۍ سُفٲرِش نیٖزِ نہٕ، میون ؤنۍ زِ نہٕ تس، نیر چٲنۍ کٲم گٔے گژھُن، ییٚمِس تُہنٛدِ رضا خٲطرٕ آسہِ کرُن سُسایڈا شکیٖل صٲبٕنۍ سُفٲرِش، ییٚمِس زکات آسہِ دِنۍ سُسایڈا کٲنٛسہِ ہِنٛز سُفٲرِش، صدقہٕ آسہِ دیُن سایڈس سُہ ژھانڈیا کٲنٛسہِ ہِنٛز سُفٲرِش. اور دوٚپنس وَن سا، دوٚپنس بہٕ حظ اوسُس مُلکہِ شام، مےٚ حظ گوٚو قرضس منٛز گوٚوُس بہٕ مُبتلا زبردست، تہٕ مےٚ چھِ حضرت پریشٲنی، اگر مےٚ تۄہہِ کینٛہہ نقوٗد کٔرِو قرض. دوٚپنس عثمانی غنی فرمووُس وَن سا کوٗتاہ چھُے قرض، دوٚپنس ترٛےٚ ساس اشرفیا، یعنی ترٛےٚ ساس دیٖنار، ترٛےٚ ساس رۄپیہِ. عثمانی غنیَن دِتہِ شےٚ ساس، کٔژ ساس سٲری ؤنِو، کیازِ عثمانی غنیَن فرمووُس ٹھیٖک چھا، دوٚپمَس حضرت مےٚ چھِ ترٛیٚیہِ ساس ضوٚرَتھ، دوٚپنَس یِم گٔے ژےٚ ترٛےٚ ساس علاوٕ، ترٛےٚ ساس گٔیے قرضہٕ نَکھٕ والنہٕ خٲطرٕ، اَمہِ مٔزیٖد کٔژ ساس گٔیے، کٔژ گٔے وۄنۍ. عثمانی غنیَن بُلوو نٮ۪برٕ کَنۍ غلام، دوٚپنَس اوٗنٹ اَن، اَتھ پٮ۪ٹھ یُس سازو سامان واتہِ یہِ تہِ دِمو أمِس سۭتۍ، اَتھ پٮ۪ٹھ آو سازو سامان بَرنہٕ. عثمانی غنی فرماوان أمِس نیر سا، نِم سا یہِ اوٗنٹ تہِ پانَس سۭتۍ سازو سامان ہٮ۪تھ. یورٕ چھُس وَنان سٲیِل، دَپان چھُس حضرت اوٗنٹَس کُس اَنہِ واپَس، اوٗنٹَس کُنہِ کُس اَنہِ، یورٕ ووٚتھُس کُس. عثمانی غنی دوٚپنَس یہِ چھُ مےٚ حدیتَن سۭتۍ دِوان، واپَس نِنہٕ چھَنہٕ ضروٗرت، واپَس اَننہٕ چھَنہٕ ضروٗرت، ژےٚ ہٮ۪وان میٲنۍ کَتھ سَمٕجھ. پَتہٕ اللہ اللہ اللہ، خدمت گزاروں کا یہ عالم ہے، سرکار کیا سرکار کا عالم کیا ہوگا. یِم چھِنا حضرت عثمانی غنی خدمت گزار کٔمِس، میٲنِس چٲٹھِس نبی پاکس صلی اللہ علیہ، سرکار کا عالم کیا ہوگا. یہِ گوٚو عثمانی غنیَن ہُنٛد درواز سخاوتُک درواز، میٲنِس تاجدار سُنٛد سخاوتُک دروازس سۭتۍ ہیٚکیٛاہ کانٛہہ مُقابل کٔرِتھ، نہ نہیں کر سکتا ہے. مےٚ ووٚنُس عثمانی أمۍ أمۍ قرض دارن ووٚنُس، دوٚپنس حضرت کیاہ ووٚننس حضرت عثمانی غنی، حضرت مےٚ فرمٲیتو تُہۍ اکھ کتھ، ییٚلہِ بہٕ اورٕ آس چٲنِس دروازس، یوٗت ژوٚدُکھ شُرٮ۪ن کرن بے عزتی، شُرٮ۪ن کٔر ژےٚ شرارت، دوٚپ تک ماچھ تہٕ دۄد کیازِ رلووُ،
أتكاتي قدمي جواب عثماني غنيا فرموس قرز دار سايلو الله تعالى شمي مال قدمت عياشي كرن خطر نكي فضول خرش كرني خطر نكي نمون پنن بجن قبرو دايو چيزو مز كيو آق يا ماش يا دود كازي منش يس يس منش مال شو يمال شو عثماني غنيا نديون كي عثماني غنيا دل مال اسبتشو غريبا نحق محتاجا نحق قرزدارا نحق عيال بارن ينحق طول مالن ينحق نمارن ينحق مسجدن ينحق قزباتن ينحق دار العلومن ينحق مگر قارون سن پاچو سارو فنیت مال اسپیڈ بھوم کے اس اے قرضدار سائل توائی دو میں بچن کم ازو خرچ کران اگر وہ کوتا مالدار چس یہ مال پزن میں غور وطن خرج کرن فضول خرچی پزن کرن اچس کھچن امت جناب حضرت نبی آخر الزمان یمن لچ بدی ربی ترور بدی ربی تیمچن اقصاص ربی اکن گریب اس مدد کرد یمزن لچ بدی ربی تنکہ دیوان بینک بیلن از بارت تیمچن حقن دوستو کنس گریب اس اتر اجت کوڑی مان اس مدد کرد قرضدار اس مدد کرد مسجدن ادار نچن کتے یمان اس تیم صحابہ یمان غش مدوس نبی سو مزدر از غاسمن قاتمز بوز وين یہ قرضدار سوئل چھے پتہ ان کیا ونمس تبنس حضرت شکریہ کیا ونمس کیا ونمس یورمت عثمانی گنی تبنس شکریہ کا چمین کرن شکریہ کر تبسل زیمت سوز من چک یورمت حضرت عثمانی گنی فرمانس زیمت سوز من چک تبسل کر شکریہ یہ بہت قرضدار سوئل ملک شامک تبن ہے أمس نعم ونوي بكم سوزوس مني باي مني ونوي نعم بكم سوزوس كايز تيمون مين سمارش منزل تيمس يس رب سن رزا قدر گري بس مدد کري ستار نسفارش يس كايز قرزدار از مدد کري ستار نسفارش وجز منان اگر بيت المال كشيري اللوك اگر زكاة زكاة يو دين كه غريب كور روزيني كه وروي دوستو كه اشن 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 بینکس قرض گنی ضرور تھی اچھو ونکن گاڑ ہیتے بینکس ہی حسمس مفی دیزو دوستو اچھو خاندر کرن مہر تائم جائز بینکس ہی حوان مفی دیزو دوستو دکان دراون تھی ہیتے بینکس ہی حوان مکان بناون حفظن مون کرن ہیتے بینکس ہی حوان دوستو زمین امن کنجائی ہیتے بینکس ہی حوان دوستو گاڑ ایسن مکان ایسن خاندر ایسن کوئی بھی قرضہ ہو ہم مجبور ہوتے ہیں جین کے بینک کا دروازہ کھٹکھٹانے کے لیے اور اس کے بعد ہم سب لوگ اس کام میں ملوث ہیں اور چپت بینک اس کران دوستو عزیزو لاش روپی ڈالش روپی کروڑ روپی ہمن قرض بچوس منان اگر مسلمان زکات یو دین اگر مسلمان زکات یو دین دوستو قسم بخدا پتگر بیت المال بینک مانی کون سے مسلمان شن جناب قرض کرنی ضرورت کون سے مسلمان شن بینکس قرض خطر اپلائی کرنی ضرورت دوستو پشکو تائی یلیز گسان چی بینکس پر دالش رپی تراواز ہم سنگلون میں اسی مکان بناون گرد انین تراواز رپی اس میں یا ایک دوستو نبون میں چی گرد دشیت اللہ شن میں اس قرض کوتا چیز بینکو دبن اتا چی قرض کم از کم سات جلہ چی میں اس سچیا باسنی قرض ویسی میں نکر سلوز اختو تانی زند دوستو عمر بن عبدالعزیز آمیاد مسلمان بادشاہ امسائی پنی کوری قرضدار ہوئی چھو تئی نصیحت روزدار ہوئی چھو تئی نصیحت ایا مسلمان ہوئی چھو تئی نصیحت دوستو پروائم کرے خودکشی پچ ملٹ بگوس یہ مجبور بن خدر دہن اللہ واقینن ایم کیا ذکر دبک امساس از بینکوک شیر تشرا پی دوستو وجہ کیا چھو عمر بن عبدالعزیز رحمت اللہ علیہ ام عید اس عید امس آئی کوری دبس سانی مول پگا چھ عید پگا سن نئی نئی پلو لگی غریب ہی غریب غریب کوڑی مالن تھی یم غریب
مسلمان ہز کور آسان تمہ آسان لگ نئی نئی پلو اے سان باب اش عمر بن عبدالعزیز سن کور اش تس آسان نو نو پلو سان خاطر اند رت رت پلو جوڑا اس نیرا پگہ پن ویسن ہاو پن رشتہ دار گسا عمر بن عبدالعزیز اس بہت چشمہ نیم کن لج اچھن لج جائے چشمہ گئی اشک بار عمر بن عبدالعزیز ووت رحمة الله على كورن دمنا كوريو فرين پلو چلو اوش پیٹ کریو در گزرت عيد عيد کریو يمو كورون بابا نا از دن پام دمن تشو بادشاہ سنز كوري تشو وزیر سنز كوري بابا از گستي برداش عمر بن عبدالعزیز اسمو چشمن کن اوش اخ کرور قرض کرن والی پنجا لشکر از کرن والی بینک ہیتے بینک درواز یل روزان شیتے دیوان مگر دوستو بوش عمر بن عبدالعزیز کیا چی لیکان یہ گو اشک بار کورن ونن کوریو پروائی ما پریو باپ پرس پگا وزیر خزاناس یس تنخواہ سے مستراوان یہ گو وزیر خزاناس وننی اے وزیر خزانہ متراو آخریت بروح تنخواہ کورن چمرت پلو امین پگا چم عید کورن چم امین پلو أمس وقت وزير خزانة دبنا ستجوك تنسوني بند بچوز تنسوني بند ستجوك تنسوني أمتي بچوز تنسوني أمتي نواند اي عمر بن عبدالعزيز بطرا ويسا اجينات بروح تنخا سچيا اي فنجا جاي پور پور چيا سا اي بروس سچيا پور يكيم سروزاك اكس رياتا زندد تقرز ويسا نك دوستو دبنز ننا دبنز تل دبنز نیر واپس یاو گر کورن من کوریو منا میلو نک آخریت برو تنکا کیا میاو ون سروز کا ریت برو زند نانا دوستو دوستو عزیزو تای کستی دل اس لگن کریو کرور بودی کارز انیو پیک روٹایت انیو گیر دی کارز اس پڑی مکان دی کارز اس پڑی دکھا دیکھا دیکھا دیکھی فمیس میں انیو امسایا چترا پور مکان بکر بینکس نیش لور نگز آزن آٹھ پور مکان امیش گیر امیش گیر سکار پیو نگز آزن فارچنر دوستو عرض جس کران عرض جس دونیس خدمت اسمز کران عثمانی گنی رضی اللہ تعالی آنوال فرمو امی شخص دبنس شکریہ کرتا انسون یہ امی سوزو دبن حتا میں نہیں بولوئی نے امی فرمو نس نیر گاس کر زلط از برز نفل نواز اے پر فرمو ام دوجنن دبنا کہے مسلمانوں یل عثمانی گنی ایسی سخاوت کرن والی دنیا از مز آسن یل عثمانی گنی ایسی مدد کرن والی دنیا از مز آسن غریب کوڑن لچ مز پانے غریب کوڑن جو نکاح گس پانے قرضدار گس قرضن نقوت پانے دوستو بجا کیا چو توجہ عرض کران رہ گئی رسم ہزار ہوئی بلالی نہ رہی فلسفہ رہ گیا دل کی نی غزالی نہ رہی کل کو کوڑی مول وجا کسی امیر از میں دیتا رب اللہ چھ اے امیو جو کوڑی خاندر ایویس آسی بین گنائی ایمی از دان دان سمی کرن پیٹ ون بود ایمی از دان سمی کرن بنا آواز دزمس بجز فلانی شخص از مدد کرن ون فلانی شخص از دن میں صدقی فطر یہ بنیو مین صدقی فطر اس پر ڈاکٹر یہ بنیو مین صدقی اس پر انجینر دوستو توی ونن قرآن یا ایوہ الذین آمنوا اتقوا یا ایوہ الذین آمنوا لا تبطلوا صدقاتكم بالمن والعزا اے مسلمانو یل تی خدا اس رضا قدر مال سو دیوان مگر کت مکرت برباد کے کت کرت مکرو برباد یل تی دیو دشن دشن ات دیو خورس اتس گست پتا روزین مسلمانا تی شوا ات کچ پر مطمئن کہ اچو مسلمان تل چو مسلمان تاجدار مدینہ فرماوان فرماوان جی شبی قدر بوٹی وش غریب ما چکا شبی قدر بوٹی وش کا مفروم الحال ما چکا کری اگر سبحان اللہ ربن دنیا بنو بس جانی باپ عرش کری سیری سجو چانی باپ اللہ صلی اللہ علیہ وسلم یا رسول اللہ
سلمن يا رسول الله ربن سز کیا کر محبوب چان لک چارون حلیمات نون چان باپ اللہ صلی اللہ علیہ یا رسول لم علیک یا تسو مغز پریشان پتر پیمتے مغز پریشان حلیم سنس باغس اور زجر سامن تاجدار اتنی نسیا کر تا باہر ہے آج ہی تو قرض دار ان دبا آج ہی بیمار آج بن بیمار آج بن کوڑ بانن یاری آج بن قرض دار ان نگوت آج بن بیاولاد آج بن بروزگار یاری آج بن یا جماعت اس یاری آج بن پر آج بن طالب علم ان کامیابی آج بن یا جماعت اس کامیابی رب تھے نو سائیں نی وسلام تسوس باگس زدر چاہاں باگ تس فل رول چانی باپ اللہ صلی اللہ باواز بنو بنو اکلت شا رسول اللہ اتا تی نبر کرد من یا رسول اللہ دیمن یا حبیب اللہ تاجدار مدینہ تاجدار شریف علیہ صلی اللہ علیہ تاجدار تشریف فرما اکسائی اب جوانا کا عرض کن ایمین حبیب صلی اللہ علیہ وسلم حضرت عرض شمید کہنے میں اس باغ از منش آپ کو اندس پیٹ ایچو میون کل یہ کل چو خضر کل بیک شخص سو اللہ تعالیٰ کے لئے ضرور ہے ایچو بیک از انسان سو یہ کل اگر محبوب یہ کل میں دیا میں اس باغ از منش پاتکوس میں پنیس باغ از پر سر سی نظر آپ کل چو یہ کول چھو بینس باگر لاشت اس مگر یہ چھو حلانی شخص سن چھو تیمی روت عدد اگر محبوب تو یہ فرمائی تیمیس یہ کول کنیہا اسی تائیدار ملائی فرمانس کول خزر کول چونچ فلانی ساب سو میز باگر سمز اگر سو یہ کول تیمیز دیت بجی مائی چند از مز آت بدل کول سری منی ہوں کیا دی مائی چندس مزکول یہ اتوز دمس محبوب میں یہ سودا منظور اس میں منظور سودا ات مجلس منظور ات مجلس منظور صاحب تشریف فرما امی زونا حضرت ابو دردا رضی اللہ تعالی امبوز ازمان درفشان حضرت محمد رسول اللہ فرمون یہ سودا میں کروں گا یہ سودا کرے ابو دردا رضی اللہ تعالی عنہ نے تھی بوز صبح میں سامی از گھر امی شخص از لوگا اگر فرمان از این شخص نبی صاحب نو سی تبول گل صد کل چانیز باگ از مجھ فلانی صاحبی سن کل حضور فرمان از صد سو از نمائی جند کل سکورت تم سن یہ سودا محسن کرک سودا کیا ہوئیس ابو دردا رضی اللہ تعالی عنہ فرموز میں سے کرکا سودا فرموز کات بدل ابو دردا فرموز میں اس باغ از مجھے شہد کل کس کل شہد کل دمائی سبت سری میں اخ کل کیا دمائی اخ کل این دمس منظور این ونس منظور ابو دردان دو دمی شاد کول ایم شخص اندر تات شرحتن کولن بدل ایم سکوز کول آب کول دو دنس
يبقى دمان دمان پنز باغس مز دمان دمان پنن گر امش پنن گر واجن باغس مز کیا وچن خزر کولیس تل کن وچن آدم نتور بچور یور کرن ابو دردہ ودس دمرز اخرج حیات اخرجی حیات مین خاندار باغ مزدیر نبر کیا وندس باغ مزدیر نبر خاندار وسط دبنس کیا دبنس یہ سودا کوری میں جنت کس کلس بدل اس لیے یہ امیوت نیرون باغ مز خاندار وتس باغ مز نے کہ یہ باغ چون بیکس نفر سن ام مز منیر کے دیوار پیٹ نیر تو چن حق من بنن ام باغ مز نیرون خاندار کو جواب کیا دوس خاندار نے وسس دبرس کیا دبنس حضور فرما ایک شخص بدی مائی جنت کل سد کل تمس گو نس سودا منظور کیا نون مس ول بدی مائی شنوایات کل مگر نبی تاجدار گس میں جنتس مس کل دن سچی کا اتر رازی خاندار نے وسس دبرس مبارک اس مائی ات سخاوت مبارک اس مائی ات سخاوت دوستو مے چھ پان وشنی خدایا معافی دیزم ات ورنس معافی دیزم معافی دیزم آج بوٹ دا پنداوری میں چون اتفاق گسا نا کن ساتھ چنے میں ایم عزیز دوست رفیقان تم کا تمن بیرن پیٹھ مگر ایم بڑی چیتی من پانسات رکھ دیئے ہاتھ رکھ دیئے اگر تیتو دیتو بہت چیز میں اسے کس پردو میں نکاح اکیس آئی پیس افسر اس پردو میں نکاح بچی تیم دیت ایم پت گوز بود دائی منٹ شیر میں دیان دار نوم خبری کتائیں دیتو نے مگر این حض دیت سو کھٹیت این حض اہلیہ پرن خانداری ایجت ایمیس تھی دیتون میں تی این دیت میں چھپ کریت تی میں وہ تیمیس دمہ سے چاہ دیتت یہ اتکنیت تی یہ ایمیس ورائی یہ کیا ہے دیپن حتاز یل تی میں اس آنگن از مجھو مسافر یون ایمیس شرارت خسا ناز آپ کو پوشٹ بیاغو پوشٹ بیاغو پوشٹ بڑھ بڑھ آفیسر آئی پی ایس اس آئی سی چلتری پانے سمجھ دبن یتھے کا مسافری امس قسم شرارت یتھے کا مسجد بولی امس قسم شرارت حضرت تجرم پیر صاحب نشہ سے لگاؤ میں دب امس کا شرارت میں دیتے سے امس برائے امس ابو درداز واس خاندار ہے دبن اس اے ابو دردا اگر تے تاجدار کوئی رازی دبن اس سگو نے رازی دبنس تیلی اوزنی آت کارست آت سوداس مبارک آت سوداس اوزنی مبارک آت چونس کار کرنس اوزنی مبارک دبن شکر بننی خدا آئی اگر یسی گرواجن آسن تیل ونن مرد جاننی منکن جو زران ونن مردس چستا ونن سنسن کری گسن آسن ایر چی ارواجن آٹن ساسن گا سون آسن سنڈل گس آسن بوڑ گس آسن خاص ایم پاک جنائب محترمو تای خدا یری کرنو وازوان گس بھول آسن مگر حضور فرمو کنات ایزو کرن ایر آسن یا ایر ایز مرائی اے وقت جو خاتونو کنات ایزو کرن کنات دگرد گو کم خرچی ہے جو کران تیہا چو مبارک کران حضرت محمد رسول اللہ دوستو پجن نش آسن ویری میں اس تو زیادہ انو کی میں تو تھوڑا بہت رات انو دوستو میں کئی چور چکر اتائی نہیں ویری میں تو پکر پرچے دور ہی اگر میں یہ پر کبھر ان ایم پاتے پہ ایک سائی بس کو نظر دبن ہے مولانا صاحب چون چا ادت پیسہ کھڑا رو دوستو ایم پر سوچتا ہے بس بھی واپس جوید نگرے پیٹ ایم پت چھس بہت چھن اتان جو گزن آگ گنت خود چھو نور عزیز لانی مزے دوستو انہوں کیا چھو ماز دوستو مازمان چھو پھول بناون سانی سن چھو بناون خدا کی قسم امی سن چھو عید کی عید چھن امی سن کی دوستو پھول مازمان بناون سن عید نئی پلو لاغن سن عید دوستو عید چھو یہ چون بھائی رمضان گوا قبول چون شمی قدر گیا قبول چون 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 عید چاہمہ بینی بینی دستہ نظرہ آج بینند بائن اختلاف بوائی چون عید دہتی بینی ہمان خبر کے پانچن پانچن بائن مز پانچن بائن مز آخ بینی نو
خبر گیری نکه خبر گیری نکه ایز داشو کسان کمان خوابرن گرنت جایز شو حشیماج گرنت جایز شو خارلال جایز خیربابا جایز خوابرن جایز تلاب گرنت کسی میز بینید که امیز روزی امیز بینید روزی قدر کمیز نش خاندار است نش امیز روزی قدر ویری من مز امیز روزی قدر گرز من امیز چون امیز چون خبر همان دیم امیز نیزام ایدیان امیز دن مل بچن امیز گیه کتا تیم چون مشیرای می بڑ عید گیا یہای بڑ سرمایہ گیا یہای بڑ عید گیا یہای اگر سے بینی کسی روزی رشدار کسی روزی اللہ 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 عرض وصف کران قریب آواز بلن سبحان اللہ ابو دردہ و در خدمت نبی پاک صلی اللہ علیہ تم نستاجدار مدمی حضور میون ایال قربان میون حضور قربان میاز کر سودا حضور فرموز نام مجھ پتا ہے نشی پتا فرمانس تاجدار چا فرمود تمیز آگ کول وان می دیدی کاز کول دمز ابو دردا حتا میانی یاری حتا میانی مانن والی حتا میانی زمان اللہ میانی میرس فرمانس قدر کرن والی آگ کول نا کے جندت مجید کول خوشی گس نای دیدا کری رب عطا اس لیے مسلمان سخاوت کریو دوڑ کا سنو دور مسلمانو سخاوت کریو قرض اس کا سیو نہ کوت مسلمانو سخاوت کریو دای کریو کوئی کوئی قدر دای کریو کوئی کوئی مزور ساز تو زن کور نیل مزور ساز درمیان خدا ایم سخاوت بڑ بار مرکز میون خانقاہی فیض پڑا دوستے عرض کرن خانقاہی فیض پنا میانس دلس مچ یہ تمنا بار بار پروردگارا بد تہجد پر تم وز خدایا یہ خانقاہ وتن پائی تکمیل پت روزن کس یاد یا مروزن تس یاد ضرور یم سن بہ غلام چس یم سنج درگاہی پہ میں آرڈر درامت اور یمن چ حضرت پتا مگر تمنا چن دلس مز خدا واتن پائی تکمیل تہ چو پز پٹ سخاوت کرن وی لا مثال تہ بنو یہ خانقاہ آئی ایس افسر اگر یپری ڈی سی ترائت جج ترائت کان تہ سہ می دن یمن پانچ ہتھ ٹو ساس روپیے مگر میون غریب انسان سہ می دن دہ ساس روپیے خانقاہس باغ وول زمیندار امس کیسری لون امس بچار قرض نال وولمت توتہ سید پادشاہ سندس سید پاک سندس خانقاہ مدد کران مے وون دوستو پتمہ لٹ بس کریک مائک ناز چھن ٹھیک چلن یہ مائک آئی تیلی یوت یل اس امز روپیے دہ دمو یہ خانقاہ بنو تیلی یل تہ پوس دیو یت سیر کام چلن آج مچھ الوداع رمضان کرن ام برو طلبا پنی ات تھو دعا خاطر مچ پرز تچو خرز مچ پتا تچو عیال بار اور مچ مچو جنابو پور امید تچو مینس پنس قدر کرن نہ کر میں یت بکیالی اسمز فتن تہ فساد نہ مسلک بازی نہ کر خالی اکی کام خانقاہ گو جلدی جلدی بنو دوستو ات بناونس مچو پتا پریشانی تہ تج باقی معاملات تل مگر آج امید آج کری یت بی تعاون تھی تعاون کروس یہ تہ میون سید پاک رضی گھ دوستو نش میں کس یم دب یہ نفر دم تم پنژہ روپیے چند عیدیان دوستو قسم بخدا مش دل تیوتہ وسیع صبحس کر میں ترن امام صاحب حفظ کلام اللہ تمس تروم مال بیاکھ امام صاحب تمس تروم رپی مال اعتکاف کرن والے کورم مالا مالا مچھ ربن تیوتہ دل دتمت تہ کرور پتیس دل دتمت یہ مچھ مگر یم دم پنژہ روپیے تھو چندس ونمس خدا تھی سلامت اگر یہ پنژہ روپیے تھی یت خانقاہس لگن مجھے کوئی گلہ نہیں البتہ ون مے تی رزق روزگار مگر تیل تی قدر تھی پروردگار عالمین محمد شفیع بشیر صاحب یم عزیز مین یار دوست یم تیت سوچ ول سمجھ ول مگر یتت اللہ تعالیٰ کرنے قبول سہ تین سلامت بہ سا گوبر میون ام ساس روپیے نت دن جاج یت بڑ بڑ منسٹر ساس روپیے